ڈیٹ ژوٚوُہ نَو زٕ ساس وُہ، کلاس فورتھس، سبجکٹ کشمیری، ٹاپِک سُنزل، رٮ۪تُک کول، دوٗر پرزم، فضا کمان گاش. رٮ۪تُک کول اوس، ژوٗرمہِ جمٲژ ہٕنٛدۍ شُرۍ ٲسۍ کلاس روٗمس منٛز سبق پران. کیٛاہ اوس رٮ۪تہٕ کول؟ رٮ۪تہٕ کول گوٚو مطلب وہرات اوس، اور ژوٗرمہِ جمٲژ ہٕنٛدۍ شُرۍ کیٛاہ ٲسۍ پران کلاس روٗمس منٛز سبق. آسمانس کھوٚت اوٚبُر، آسمانس کیٛاہ کھوٚت؟ اوٚبُر. سۭتۍ لوگُن روٗد، کیٛاہ لوگُن؟ روٗد. دۄیو گٲنٛٹو پتہٕ کوٚرُن دوٗر، دۄیو گٲنٛٹو پتہٕ کیٛاہ کوٚرُن؟ دوٗر. آفتاب درٛاو نوٚن، آفتاب درٛاو نوٚن، آسمانس پٮ۪ٹھ گٔے زیٖٹھ رنٛگہٕ دار کمان. آسمانس پٮ۪ٹھ کیٛاہ گٔے پٲدٕ؟ زیٖٹھ رنٛگہٕ دار کمان. سٲری شُرۍ درٛاے خوٗبصوٗرت رنٛگہٕ دار کمان وٕچھنہِ. سٲری شُرۍ کیٛاہ درٛاے؟ خوٗبصوٗرت کمان وٕچھنہِ. واپس یَتھ ووٚنُکھ ماسٹر جِیَن. واپس ییٚلہِ آے پتہٕ کیٛاہ ووٚنُکھ ماسٹر جِیَن؟ دوٚپنَکھ اَسہِ چھُ آفتابُک گاش سفید موزٕ. اَسہِ کیٛاہ چھُ آفتابُک گاش؟ سفید موزٕ. اَما پوٚز، ییٚمہِ گاشُک یہِ سفید رنٛگ چھُ سَتھ رنٛگ رَلنہٕ سۭتۍ بَنان، مگر یُس یہِ سفید گاش کٔژو رنٛگو سۭتۍ چھُ بَنان؟ یہِ چھُ بَنان سَتھ رنٛگ رَلنہٕ سۭتۍ. ماسٹر جِیَن ہوو اَکھ لۄکُٹ ترٛکوٗنٛجَل شیٖشہٕ. کیٛاہ ہووُن؟ اَکھ لۄکُٹ ترٛکوٗنٛجَل شیٖشہٕ. دارِ کِنۍ اوس آفتابُک گاش اَژان. أمۍ کوٚکُن ہوو أتھۍ آفتاب کِس گاشَس کُن. ترٛکوٗنٛجَل شیٖشہٕ تھووُن گاشَس تھَرِ. کیٛاہ تھووُن؟ گاشَس تھووُن تھَرِ یِتھ کٔنَس. دَپان دارِ، دوٚپُن یہِ گوٚو پرٛزٕم. کیٛاہ دوٚپنَکھ؟ اَتھ چھِ وَنان پرٛزٕم، اَتھ ترٛکوٗنٛجَل شیٖشَس. اَمہِ مٔنٛزۍ وٕچھنہٕ سۭتۍ چھِ گاشٕکۍ سَتھ رنٛگ بوزنہٕ یِوان. ییٚلہِ أسۍ اَمہِ مٔنٛزۍ وٕچھو گاشَس چھِ یِوان سَتھ رنٛگ پانَے اَتھِ یِتھ کٔنَس یہِ شٲیِتھ. ساروِیو شُریو وُچھ پرٛزمہٕ مٔنٛزۍ گاشٕکۍ سَتھ رنٛگ. ساروِیو شُریو کیٛاہ وٕچھِنۍ پرٛزمہٕ مٔنٛزۍ؟ گاشٕکۍ سَتھ رنٛگ. ماسٹر جِیَن ووٚن روٗد پٮ۪نہٕ پَتہٕ چھُ آب فِضاہَس منٛز روٗدٕ قطر موٗجوٗد روزان. دوٚپُن روٗد ییٚلہِ پٮ۪وان چھُ پَتہٕ چھُ روزان فِضاہَس منٛز کیٚنٛہہ روٗدٕ قطر موٗجوٗد. آفتاب چہِ گاشہٕ زٕژٕ چھےٚ یِمو روٗدُک پھیرو مٔنٛزۍ بۄن یِوان وَسان، بۄن وَسان. تِمو آفتاب چھِ یِم زٕژٕ چھِ یِم چھِ وَسان روٗدٕ پھیرو مٔنٛزۍ بۄن. روٗدٕ قطرٕ چھِ دِوان پرٛزمٕچ کٲم. روٗدٕ قطر کیٛاہ چھِ دِوان؟ پرٛزمٕچ کٲم. زٕژٕ چھے روٗدٕ پھیرو مٔنٛزۍ گُزرنہٕ وِزِ سَتَن رنٛگَن منٛز تقسیٖم سَپدان. تِم یِم زٕژٕ چھِ ییٚلہِ یِمو روٗدٕ پھیرو مٔنٛزۍ چھِ وَسان، تِم چھِ دِوان سَتَن رنٛگَن ہُنٛد، یِم چھِ گژھان سَتَن رنٛگَن منٛز تقسیٖم بٔگرٕ نِوان. یِم وَیو سَتو رنٛگو سۭتۍ چھِ فِضاہَس منٛز زیٖٹھ کمان بَنان. تِمو سَتو رنٛگو سۭتۍ کیٛاہ چھِ بَنان؟ فِضاہَس منٛز زیٖٹھ کمان. أتھۍ چھِ وَنان سُنٛزَل. أتھۍ چھِ وَنان سُنٛزَل. یَتھ أسۍ وَنان چھِ رَما دوٗن تہِ. تِتہِ رام رام بَدرٕنۍ دوٗن تہِ. بیٚیہِ کیٛاہ چھِ وَنان؟ رام رام بَدرٕنۍ دوٗن تہِ. پَتھ کالہِ آسہٕ لۄکچہِ لۄکچہِ کورِ سٕنٛزٕل وٕچھِتھ بَڑِ بَڑِ آلو دِوان. دوٚپُن پَتھ کالہِ ٲسۍ لۄکچہِ لۄکچہِ کورِ دِوان بَڑِ بَڑِ آلو. ییٚلہِ یِم ٲسۍ وٕچھان ٲسۍ سٕنٛزٕل ٲسۍ وٕچھان یا رَما رام رام بٔدرٕنۍ دوٗن ییٚلہِ ٲسۍ وٕچھان. رام رام بٔدرٕنۍ دوٗن یی، رام رام بٔدرٕنۍ دوٗن یی. سٮ۪س میٲنۍ نِتَن اوٗرۍ یی، وٮ۪س میٲنۍ اَنتَن یوٗرۍ یی. یِم آسہٕ وَنان کٕم؟ یِم آسہٕ وَنان کورِ لۄکچہِ لۄکچہِ کورِ. ییٚلہِ یِم وٕچھان سُنٛزَل کیٛاہ ٲسۍ وٕچھان؟ سُنٛزَل. شُکریہ.